بڈگامہِ پٮ۪ٹھ چھُ آز ییٚمہِ کٮ۪ن لُکن یِہُنٛد مال کوٚرُکھ نہٕ قبوٗل کیٚنٛہہ، دوٚپُکھ نہ یہِ مال چھُ نقلی، أسۍ ژھارو پَنُن مال۔ اَسہِ کَم کرٛۄکھ آیہِ، اَسہِ کُنَتھ ترٛاو نظر، کٲشرٮ۪ن اوس سٲرسٕے قبضہٕ کوٚرمُت، کٲشِر قیادتن لِہس ہووُکھ نہٕ کیٚنٛہہ، کرگِلس ہووُکھ نہ، جیٚمِس ہووُکھ نہٕ کیٚنٛہہ۔ آز گژھلے لاش چلے تٔمِس پٮ۪ٹھ تہِ، ییٚلہِ ٹِکیٹس اوٚش پھیٚور ووٚتھ، اوٚش پھیٚور ووٚتھ، لاینہٕ سۭتۍ دکہٕ دِتُے ہیٚس، سلام آو گرٛیسرن ہُنٛد، تِم گٔے جمع۔ مےٚ ووٚن جیٚمِس منٛز، بہٕ اوسُس جیٚمہِ، مےٚ اوس اوٚش، اوٚش ہو تو ایسا ہو نہ کیٛاہ نہ سمجھ۔ ییٚلہِ آزاد صٲب گوٚو نہ، آزاد صٲبس ییٚلہِ ٹٔرٕم مۄکلے، پتہٕ اوس مودی صٲب، تٔمۍ تہِ ووت، ووتُم نہ باقٕے باغ ژھٹُن، اوٚش ترٛووُن، مگر اسراو وسراو گوٚو نہٕ کیٚنٛہہ۔ أمِس گرٛیٖستِس یُتھُے دکہٕ لوٚگ، اکھ پھیٚور پیوٚو اوٚش، اتھ اتھ أشس دوش کیٛاہ، اتھ جذبہٕ کیٛاہ، بٔڑٕ لۄکٕٹ بیٚنہِ بٲے شُرۍ ہیٚتھ درٛایہِ سڑکن پٮ۪ٹھ، یہ آنسو کسان کا آنسو ہے، برداشت نہیں ہوگا کسان کو۔ ہم لینے والوں میں نہیں ہے 370 کو پنتی سے، ہم نے یہ کہا 4 اگست 2019 کو، اس کے بعد کئی میٹنگوں میں، ابھی بھی ہم نے ایکسٹینڈڈ میٹنگ کی، اس میں ریزولوشن اتفاق سے پاس کیا، جس میں ہم نے کہا یہ ہمارا آئینی حق ہے 370 35A، فل اسٹیٹ ہوڈ، یہ تو کانسٹیٹیوشنل گارنٹیز تھی جموں کشمیر کی، ان کو بحال کرنے کا مطالبہ کر رہے ہیں۔ ہم نے کبھی نہیں کہا کہ ہم دیں گے، ہم نے لیا کبھی نہیں، ہم لینے والوں میں نہیں، ہم مانگنے والوں میں ہیں۔ اور میں سبھی لوگوں سے کہوں گا، آج یار یہ باتیں چھوڑ دو، بتاؤں گا جب میں کل مجھے پوچھا گیا تھا کہ آج آپ جائیں گے کلگام، میں نے کہا ایسا ارادہ تو ہے، لیکن سوال یہ ہے کہ کل کا دن آنے دے دیجئے، گھر سے نکلنا ہے، پھر وہاں پہنچنا ہے، لمبا سفر ہے۔ جب وہ گھنٹی بجے گی الیکشن کی، ان سے پوچھ لیجئے نا جنہوں نے آج تک کتنے سالوں سے جموں کشمیر کے عوام کو محروم رکھا اسمبلی سے، کیا ان کا ارادہ ہے الیکشن کا؟ بات کریں 370 35 جو ہے، سپریم کورٹ جو ہم سب کی عدالت ہے، عدالت عالیہ ہے، ہمارے لیے بھی وہی دروازہ ہے، تو ہم نے وہی دروازہ کھٹکھٹایا، میں نے ہی نہیں اور لوگوں نے بھی، کئی لوگوں نے، آج تک سنوائی نہیں ہوئی۔ اور اسی وجہ سے ہم نے ایک اور پیٹیشن دائر کی، اس پیٹیشن میں ہم نے ذکر کیا بھئی یہ ناانصافی ہے اگر ہمارے درخواستوں کی، پیٹیشنز کی سنوائی نہ ہو۔ مثلا ہماری پیٹیشن کیا ہے 370 کے بارے میں، 35A کے بارے میں، ری آرگنائزیشن ایکٹ کے خلاف، یونین ٹیریٹری میں جو درجہ دیا، لیکن یہاں سے ڈیلیمیٹیشن کمیشن بھی بنایا نا انہوں نے، اور وہ بھی ری آرگنائزیشن ایکٹ کے مطابق بنایا۔ ہم نے سپریم کورٹ سے پوچھا، گزارش کی، بھئی یہ سرکار تو کام کر رہی ہے اپنے ایجنڈے کے مطابق، لیکن اس ایجنڈے کے خلاف ہم نے اپیل دائر کی ہے، اس کی سنوائی ان پر روک تو نہیں، لیکن ہماری سنوائی نہیں ہوتی، کیا سنوائی ہوگی؟ ہم سب آخر پر ایک سوال سر، جس طرح سے یہاں دیکھ رہے کہ جموں کشمیر کی بات اگر کریں، اگرچہ یہاں اس وقت راجپال جو ہے، سبسکرائبشن میل، پریس بیل آئیکن، نیور مس این اپڈیٹ۔